ہے، کانٛہہ خریٖدارا چھُنہٕ یِوان صُبحٕکۍ پٮ۪ٹھٕ، یَپٲرٮ۪ن گوٚو شام تہِ وُنہِ، وُنہِ آوُس بہٕ وارٕ وارٕ جنٛگلہٕ کِنۍ، مگر مےٚ چھُ باسان ییٚتہِ نَسَن چھُ خطرناک جنٛگُل، یَپٲرٮ۪ن چھےٚ گژھان بیٚیہِ خبر کیٛاہ کرٛٮ۪کھ کرٛٮ۪کھ۔ مےٚ چھُ باسان بہٕ نیرَے وۄنۍ گَرٕ، بہٕ نِمَے سبزی وۄنۍ واپَس، بہٕ یِمَے صُبحَس بیٚیہِ بیٚکِس گامَس منٛز کٕنَے بہٕ سبزی۔ پَکھ سا پانہ، بہٕ نیرَے وٕنکٮ۪نَس گَرٕ، کیٛازِ وٕنکٮ۪س گوٚو ژیر، مےٚ آسَن گَرِ شُرۍ پیٛاران۔ مےٚ چھُ ناو سبزی بھوٗت، بہٕ چھُس سبزی یٲژ کھٮ۪وان، کیٛازِ مےٚ چھُ لگان سبزی مَزٕ کھٮ۪نَس۔ اوترٕ گوٚوُس بہٕ گامَس منٛز، تَتہِ ژاوُس بہٕ أکِس گَرَس وارِ منٛز، تِمَن کوٚڑ مےٚ وارِ منٛز سورُے ہاکھ، گَنٛڈٕ، ٲلوٕ کَجمَکھ، بہٕ حظ کھیٚمَکھ تٔتی نَسَن، کیٛازِ مےٚ چھُ لگان مَزٕ سبزی۔ ہے، ہُہ کُس یَپٲرٮ۪ن نفر ہۄتٕتۍ نَسَن سڑکہِ پٮ۪ٹھ؟ ہے، یہِ چھُ زِرا سبزی کٕنان۔ ہے، مےٚ چھُ باسان بہٕ گژھٕ أمۍ سٕے نِش، بہٕ کھٮ۪مَے أمِس سبزی۔ اچھا، دَپ، یہِ چھُکھ اوسمُت ژٕ یَتٕتۍ نَسَن سبزی کٕنان۔ بہٕ تہِ دَپان، یہِ کُس ہۄتٕتۍ نَسَن سڑکہِ پٮ۪ٹھ سبزی کٕنان؟ ہے اِنسانا، یہِ سبزی دِ مےٚ جلدی جلدی سٲرٕے، کیٛازِ مےٚ چھےٚ گژھان سبزی خۄش۔ اگر نہٕ ژٕ مےٚ یہِ سبزی سٲرٕے دِکھ، بہٕ کھٮ۪مَتھ ژٕ تہِ تہٕ سبزی تہِ کھٮ۪مَے بہٕ یَپٲری، نَتہٕ دِ مےٚ ژھۄپہٕ کٔرِتھ پانَے سبزی۔ ہے، ییٚتیٛاہ بھوٗت چھُ اوسمُت یَتھ جنٛگلَس منٛز، اگر مےٚ پَتہ آسہِ ہے، بہٕ کَتہِ یِمہٕ ہا یَپٲرٮ۪ن۔ ہے، بھوٗت صٲبا، ہتا نِو سٲرٕے سبزی، کھیوٚو جنٛگلَس منٛز۔ اگر ژٕ سبزی چھُکھ کھٮ۪وان، ہے، صُبحَس ہا ییٖزِ بیٚیہِ سانہِ وارِ منٛز، تَتہِ تہِ کھیٚزِ سٲرٕے سبزی، کَر عٲش۔ مگر مےٚ ترٛاو یَلہٕ مہربٲنی کٔرِتھ، مےٚ گٔے غلطی، بہٕ آوُس یَتھ جنٛگلَس منٛز، مےٚ نہ ٲس نہٕ پَتہ یَتھ جنٛگلَس منٛز چھُ بھوٗت روزان۔ ہے، صُبحٕکۍ پٮ۪ٹھ نہ دِمہٕ نہٕ بہٕ نظر تہِ یَتھ جنٛگلَس منٛز، مگر مےٚ ترٛاو مہربٲنی کٔرِتھ وٕنکٮ۪نَس یَلہٕ۔ آز لٔگۍ مےٚ مَزٕ سبزی کھٮ۪نَس۔ أمِس نی مےٚ سٲرٕے سبزی، أمِس اِنسانَس۔ یہِ اوس آمُت یَتھ جنٛگلَس منٛز سبزی کٕننہِ۔ أمِس ما ٲس پَتہ یَتھ جنٛگلَس منٛز چھُ سبزی بھوٗت روزان۔ بہٕ گژھٕ وۄنۍ صُبحَس أمِس گَرٕ۔ أمۍ دوٚپ مےٚ، اوٚتانٮ۪تھ سانہِ وارِ منٛز گٔژھۍ زِ۔ أمِس گژھٕ بہٕ گَرٕ وارِ منٛز، أمِس کھٮ۪مہٕ بہٕ تَتہِ سٲرٕے سبزی، أمِس تھاونہٕ نہٕ تَتہِ بہٕ اَکھ پیوٗنٛت تہِ۔ صُبحَس تہِ لَگہِ مَزٕ مےٚ کھٮ۪نَس۔ ہے، ہُمِس بھوٗتَس پٮ۪وان تاوَن، یا چھِ اِنسانَن رَٹان۔ بہٕ چھُکھ دَپان، مےٚ دِیِو سبزی۔ راتھ تہِ اوس یہِ بھوٗت گوٚمُت گامَس منٛز سبزی اَننہِ۔ یہِ اوس پَتہٕ أتھۍ دَپان، راتھ کھے مےٚ دۄن وارٮ۪ن منٛز سبزی۔ اوٚتانٮ۪تھ روٚٹُن بیٛاکھ اِنسان اَتٕتھۍ نَسَن، دوٚپنَس، مےٚ دِ سٲرٕے سبزی۔ وۄنۍ یی نَس سبزی، أمِس بھوٗتَس پٮ۪وان تاوَن۔ مےٚ چھُ باسان، بہٕ گژھے وٕنۍ ژھۄپہٕ کٔرِتھ أمِس بھوٗتَس۔ أمِس نِمَے بہٕ سٲرٕے سبزی، بہٕ آسہٕ کھٮ۪مہٕ پانَس، أمِس تَرَے بہٕ فِکرِ، أمِس بھوٗتَس۔ ہے، بالہٕ بالہٕ بچاوُس بہٕ راتھ شامَس۔ بہٕ گٔیاس جنٛگلہٕ کِنۍ سبزی کٕننہِ، مگر مےٚ ٲس نہٕ پَتہ کینٛہہ تَپٲرۍ چھُ بھوٗت۔ مگر اچانک گوٚو تَتہِ نَسَن بھوٗت حٲضِر۔ توتہِ ترٛوونَس بہٕ تٔمۍ بھوٗتَن یَلہٕ۔ تٔمۍ دوٚپ، "ژٕ دِ مےٚ سبزی یٲژ، پانہٕ گژھ ژٕ گَرٕ۔" مگر أزکہِ پٮ۪ٹھ کٕنہٕ نہٕ بہٕ وۄنۍ سبزی، کیٛازِ اگر بہٕ وۄنۍ سبزی بیٚیہِ لاگہٕ کٕنٕنۍ، مےٚ چھُ باسان بیٚیہِ تہِ ما ہیٚکہِ مےٚ پَتہٕ بھوٗت رٔٹِتھ۔ تَمے موٗجوٗب کٕنہٕ نہٕ بہٕ وۄنۍ سبزی کِہیٖنۍ۔ مےٚ چھُ باسان وۄنۍ نیرٕ بہٕ وٕنکٮ۪نَس جنٛگلَس منٛز، بہٕ اَنَے زیُن، کیٛازِ اَسہِ چھُنہٕ آسان پَتہٕ وَنٛدَس زیُنُے کینٛہہ۔ یہِ سبزی أڑ تہِ کھیٚیہِ مےٚ، أڑہن تھٲو مےٚ ییٚتی نَسَن۔ مےٚ چھُ باسان، یہِ أڑہن کھٮ۪مَے بہٕ پَتہٕ پَہَم، کیٛازِ مےٚ چھُنہٕ وٕنکٮ۪نَس مٲلٕے۔ مےٚ کھیٚیہِ صُبحٲے تہِ أڑ سبزی أکِس گَرَس وارِ منٛز، تَمے موٗجوٗب چھُنہٕ مےٚ مٲل وٕنکٮ۪نَس کِہیٖنۍ۔ حالَس تھاوَے بہٕ ییٚتی نَسَن کُلِس تَل یہِ سبزی، بہٕ کھٮ۪مَے پَتہٕ پَہَم۔ پَکھ سا پانہ، بہٕ ترٛاوَے حالَس نیٚنٛدٕر ہوٚتٕنۍ نَسَن، وٕنکٮ۪س چھُ مَزٕ نیٚنٛدرِ۔